کٔشیٖرِ منٛز خانٛدر ٲسۍتن یا باقٕے کانٛہہ تقریٖبات ٲسۍتن، خوشی ٲسۍتن، غم ٲسۍتن، کتٮ۪تھ چھُ دیٖن؟ کتہِ حض چھُ دیٖن؟ ہمسایہِ تون ٲسۍتن، کتٮ۪تھ چھُ دیٖن؟ سانہِ یونیورسٹی، سٲنۍ سکوٗل، سٲنۍ کالج، سٲنۍ ٹیوٗشن سینٹر، ؤنِو کتٮ۪تھ چھُ دیٖن؟ کتھ کٔرِو حض بڑِ بڑِ۔ ماسٹر صٲب تہِ مُسلمان، یونیورسٹی منٛز لیکچرر تہِ مُسلمان، کالجس منٛز پرناون وٲلۍ تہِ مُسلمان، تور گژھن وٲلۍ سٹوڈنٹ تہِ مُسلمان۔ کتٮ۪تھ چھُ دیٖن؟ کتہِ حض چھُ دیٖن؟ ٹیوٗشن سینٹرن پٮ۪ٹھ چھِ گژھان، کتٮ۪تھ چھُ دیٖن؟ خۄداے سٕنٛدٮ۪ن مناظرن چھِ نظارٕ تُلنہِ گژھان۔ گارڈن وٕچھِو، پارکہٕ وٕچھِو، کتٮ۪تھ چھُ دیٖن؟ محفلہٕ وٕچھِو، یِم أسۍ سجاوان چھِ، کتٮ۪تھ چھُ دیٖن؟ چھا کُنہِ جایہِ؟ کٔمِس چھےٚ فِکر گژھان، نا، یہِ نا چھُنہٕ دیٖن۔ یہِ أسۍ کران چھِ، ناراض ہا چھُ خۄدا، ناراض ہا چھُ رسوٗلِ خۄدا۔ چھا کانٛہہ ونان؟ چھا کانٛہہ ونان؟ کیٛازِ چھُنہٕ ونان؟ کیٛازِ چھُنہٕ ونان؟ کتٮ۪تھ چھُے ژےٚ دیٖن لبنہٕ گژھان؟ کتٮ۪تھ چھُے ژےٚ دیٖن لبنہٕ یِوان؟ وَن حض، کیٛازِ چھُے؟ کتٮ۪تھ چھُ یِوان لبنہٕ؟ چھا کُنہِ جایہِ؟ تیٚلہِ چھُنا یہِ کتھ صحیح کہِ سٲنِس معاشرس منٛز چھُ وٕنکیٚنس اسلام بیگان، سانٮ۪ن گرن منٛز چھُ وٕنکیٚنس اسلام بیگان۔ خۄداے سٕنٛدٮ۪ن احکامن پٮ۪ٹھ پکنس تہٕ نبی سٕنٛدٮ۪ن طریٖقن صلی اللہ علیہ وسلم پٮ۪ٹھ پکنس چھُ وٕنکیٚنس دقیانوسیت یِوان وننہٕ۔ مغربی تہذیٖب اپناونس چھُ یِوان وننہٕ، یہِ گٔے، امہِ سۭتۍ گٔے أسۍ فاروٲرڈ، یہِ گٔے روشن خیالی، یہِ گوٚو فیشن۔ پتہٕ تھاو۔